ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ تہٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ أسۍ چھِ شیٚمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق پران، شال، یعنی سُہ شال یُس سٲنۍ اکھ پہچان ٲس پتھ کالہِ، یُس وٕنکیٚنس تہِ ووننہٕ چھُ یِوان، بناونہٕ چھُ یِوان، مگر پتھ کالہِ اوس یہِ شال درٛوس دُنیاہس مشہوٗر۔ تہٕ اَمہِ شالَس کہِ برکت اوس واریاہن اِنسانن ییٚتہِ اوزکہٕ روزگار میلان۔ بہٕ پَرٕ اَمہِ سبقُک بیٛاکھ حصہٕ، وۄمید چھم کہِ تُہۍ تھٲیِو توجہ۔ شالن ہُنٛد دوٚیِم تہٕ مۄلُل قٕسم چھُ کٲنی شال۔ کٲنی شال ووٗننس یوٚدوَے بڈشاہ صٲبنِس دورس 1420 پٮ۪ٹھٕ 1470 منٛزے دَس اوس ووٚتھمُت، اما پوٚز مۄغل دورس منٛز پرٛوو أمۍ قصبن وُژھجار۔ کٲنی شال تیار کرنہٕ خٲطرٕ چھُنہٕ عام شالٕکۍ پٲٹھۍ الوان الگ تیار کٔرِتھ اتھ پٮ۪ٹھ رفہٕ گٔری کرنہٕ یِوان، بلکہِ چھُ کٲنی شال دورِ پٮ۪ٹھ یینۍ کھٲلِتھ قٲلیٖنٕکۍ پٲٹھۍ ووننہٕ یِوان۔ یعنی کٲنی شال۔ کٲنی شال چھُ سُہ شال یُس سٮ۪ٹھاہ مشہوٗر شال چھُ درٛوس دُنیاہَس منٛز، یَتھ اوسوٗدٕ حال، یعنی بَڑٮ۪ن خاندانَن ہٕنٛدۍ بٔڑۍ افسر تہٕ بٔڑۍ حُکمران استعمال کران ٲسۍ، تہٕ ییٚمِچ منٛگ دُنیاہکٮ۪ن دُنیاہکِس کوٗنس کوٗنس منٛز ٲس۔ تہٕ یہِ شال چھُ بڈشاہ صٲب، یُس کٔشیٖرِ ہُنٛد ساروِیو کھۄتہٕ سٮ۪ٹھاہ نیک تہٕ دیٖندار بادشاہ اوسمُت چھُ، اِنسان دوست تہٕ خۄدا پرست اوسمُت چھُ، پننٮ۪ن لوٗکن، پننِس رعیتس سۄچھ کرن وول بادشاہ اوسمُت چھُ، ییٚمِس ناو اوس سلطان زین العابدین، تہٕ لوٗکھ ٲسِس ٹاٹھۍ نیار سۭتۍ۔ ییٚلہِ لوٗکن خٲر واتان اوس، لوٗکھ ٲسِس وَنان بڈشاہ، یعنی بوٚڑ بادشاہ۔ بوٚڑ بادشاہ اوس أمِس لوٗکن ہُنٛد ٹاٹھۍ نیارُک ناو۔ تہٕ 1420 ہجری پٮ۪ٹھ، عیسوی پٮ۪ٹھ 1470 تام، یعنی 50 ؤرین چھِ أمۍ بادشاہ صٲبن حکوٗمت کٔرمٕژ تہٕ بٔڑۍ بٔڑۍ کارنامہٕ یَتھ منٛز کٔرمٕتۍ۔ یِمن کارنامن منٛز اکھ بوٚڑ کارنامہٕ اوس یہِ کٲنی شال۔ یہِ کٲنی شالُک دَس چھُ بڈشاہ صٲبنَے تُلمُت تہٕ یُس سٮ۪ٹھاہ قۭمتی اوس۔ تہٕ یہِ چھُ یِمنٕے باقین شالنٕے ہٕنٛدۍ پٲٹھۍ ووننہٕ یِوان۔ تہٕ مۄغل دور، ییٚلہِ مۄغلو کٔشیٖرِ پٮ۪ٹھ قبضہٕ کوٚر، پانس ماتحت کٔرٕکھ، تَتھ منٛز تہِ سپُد واریاہ ترقی اَتھ شالَس۔ تہٕ یِتھ پٲٹھۍ چھُ کٲنۍ شال تِتھَے پٲٹھۍ قٲلیٖنٕکۍ پٲٹھۍ ووننہٕ یِوان، یِتھ پٲٹھۍ باقٕے شال ووننہٕ یِوان چھُ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو تُہۍ لیکھنس کُن تہِ توجہ۔ وسلام۔